باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، آز کرو أسۍ اکھ نوٚو سبق اکھ شروع، پرناوو۔ ییٚمہِ سبقُک عنوان چھُ قلم۔ اور اَمہِ کِس گۄڈٕنِکِس پیراگرافَس منٛز یِم زَن تھوڑا مُشکِل الفاظ، اَتھ منٛز چھِ مُشکِل واریاہ الفاظ، مگر کینٛہہ چھِ مُشکِل، مثلاً برگزیدہ چھُ، یہِ گوٚو چُناو واو گوٚو اَہَم بُزرگ یُس آسہِ، مورخ گوٚو تٲریٖخ لیکھَن وول یُس تواریٖخ لیکھِ، نامور گوٚو مشہوٗر۔ فی الحال گۄڈٕنِکٮ۪ن دۄن پیراگرافَن منٛز یِن یِمَے لفظ اَسہِ، تہٕ وۄنۍ پَرٕ بہٕ، تُہۍ بوٗزِو، پَتہٕ کٔرِو یاد تہِ گَرِ۔ قلم۔ کشمیر کی سرزمین نے بہت سی برگزیدہ شخصیات کو جنم دیا ہے۔ یُس کشمیٖرٕچ سرزمیٖن چھِ، زٔمیٖن چھِ، یَتھ منٛز زایہِ واریاہ اہم شخصیات، اہم ہستی۔ ان شخصیات میں سے ایک کا نام قلم ہے۔ یِمو برگزیدہ ہستیو منٛز، یِمو اہم شخصو منٛز چھُ اکھ شخص سُہ تہِ، یَس ناو اوس کلہن۔ کلہن سنسکرت کے بہت بڑے عالم اور شاعر تھے۔ یُس کلہن اوس، سُہ اوس سنسکرت زبٲنۍ ہُنٛد بوٚڑ بارٕ عٲلِم تہٕ بیٚیہِ اوس شٲعر، شٲعری تہِ اوس کران۔ سنسکرت تاریخ میں کشمیر کی ایک اہم زبان رہی ہے۔ یُس سنسکرت چھُ، سُہ چھُ تاریخس منٛز روٗزمٕژ اکھ اہم، کشمیٖرچہِ سرزمیٖنہِ منٛز اکھ اہم زبان اکھ۔ کلہن ایک نامور مورخ تھے۔ کلہن اوس اکھ مشہوٗر تاریخ لیکھن وول، ہسٹری لیکھن وول۔ انہوں نے آج سے ہزاروں سال قبل کشمیر کے راجاؤں کی ایک تاریخ لکھی تھی۔ کلہنن ٲس آز برونٛہہ ساسہٕ بٔدۍ ؤری کشمیٖر کٮ۪ن راجن مُتعلق، کشمیٖر کٮ۪ن بادشاہن مُتعلق اکھ تاریخ اکھ لیٖچھمٕژ۔ یہ دنیا کی قدیم ترین تاریخوں میں شمار ہوتی ہے۔ یہِ چھِ تمام دُنیاہچٮ۪ن تاریخن منٛز واریاہ پرٛٲنۍ تاریخ یِوان ماننہٕ۔ اس تاریخ کا نام راج ترنگنی ہے۔ اتھ تاریخس چھُ ناو راج ترنگنی، اتھ کتابہِ چھُ ناو راج ترنگنی۔ راج ترنگنی کشمیر کے قدیم راجاؤں سے متعلق سب سے پرانی تاریخ ہے۔ یُس راج ترنگنی کتاب چھِ، تواریخ چھِ، یہِ چھِ کشمیٖر کٮ۪ن پرٛانٮ۪ن بادشاہن، پرٛانٮ۪ن راجن مُتعلق ساروی کھۄتہٕ پرٛٲنۍ کتاب۔ کلہن نے یہ تاریخ 1150 عیسوی کے آس پاس لکھی۔ کلہن لیٚچھ یہِ تاریخ 1150 عیسوی، اتھ أنٛدۍ پٔکۍ یِم زن سنہٕ ٲسۍ تِمن مُتعلق تٔتھۍ دوران۔ اس کتاب کی بدولت ہی کلہن کو نامور مورخوں میں شمار کیا جاتا ہے۔ امی کتابہِ ہُنٛد بدولت، امی تاریخ، یُس زن أمۍ لیٚچھمٕژ چھِ کتاب، یَتھ راج ترنگنی چھُ ناو، امی کتابہِ ہٕنٛدِ بدولت ہسا گوٚو کلہن مشہوٗر نامور تٲریٖخ دانن منٛز شُمار۔ سُہ چھُ یِوان شُمار کرنہٕ اور سُہ چھُ یِوان ماننہٕ امی تٲریٖخ ہٕنٛدِ بدولت، یُس أمۍ تٲریٖخ لیٚچھ، یَتھ ناو چھُ راج ترنگنی۔ اور آز گوٚو اوٚتُے تام، تہٕ پگاہ اِنشاء اللہ پَرو باقٕے ہن تہِ، اور تُہۍ تہِ کٔرِو یاد، بیٚیہِ مُشکِل الفاظن لیکھِو معنی۔ شُکریہ۔